السلام علیکم، بہٕ چھُس تُہُنٛد دوست عرفان، تُہۍ چھِو میٲنۍ مہمان تہٕ بہٕ چھُس تُہُنٛد میزبان۔ یُس اَسہِ أزیُک رِیَکشَن ویٖڈیو چھُ، اِنسان ییٚلہِ وٕچھان چھُ، اِنسانَس چھےٚ وٲنِج یِوان پھٹنَس۔ کیٛاہ سا، اَکھ نۄش ٲس، أکِس کورِ اوسُکھ خانٛدر کوٚرمُت أکِس گرٕ سٕنٛدِ، اور سۄ ہسا ژھٕنۍ تِمو وٲرۍوِ سٕنٛزو تَتہِ زٲلِتھ۔ چھِ یِہِنٛدٮ۪ن گرِکٮ۪ن ہُنٛد وَنُن، اور تُہۍ وٕچھِو یَتھ ویٖڈیوَس منٛز، اور مول کِتھ پٲٹھۍ چھُ وَنان، أہٕنٛزِ ماجہِ کِتھ پٲٹھۍ چھِ آمٕژ وٲنِج پھٹنَس، سۄ چھےٚ وَنان، کَمہِ شوقہٕ سان واجے اَسہِ یہِ کوٗر نکھٕ، لیکن یہِ ہسا ژھٕنِکھ اَتہِ زٲلِتھ۔ یہِ وٕچھزیو تُہۍ ویٖڈیو کلِپ اینڈس تام واقعہ کیٛاہ چھُ آمُت۔ باقٕے سٲنۍ چینل چھو نہٕ سبسکرایب کٔرمٕژ، سبسکرایب کٔرزیو ضروٗر۔ یُس یہِ واقعہ چھُ، یہِ چھُ آمُت پُلوامہ ڈسٹرکس اندر پیش۔ ہتو خۄدایو کیٛاہ گوٚو؟ او خۄدایو کیٛاہ گوٚو؟ مےٚ حظ اوس کورِ کوٚرمُت راجپورہ، یہِ چھُس ترٛیٚیِم ؤری۔ تِمن چھُ پانہٕ وٲنۍ کیٛاہ تام تتہِ فتنہٕ۔ زٔمیٖن تنازٕ۔ زٔمیٖن تنازٕ۔ ادٕ اوس تٔتۍ وۄنۍ بِچور یِتھَے کٔنٮ۪تھ دۄہ دۄہ کڑان۔ مان ژٕ، خاوند تہِ گوٚو تٔمِس پھیٖرِتھ۔ کیٛاہ گوٚوس؟ خاوند تہِ گوٚو تٔمِس پھیٖرِتھ یکھ پاسے تِمنٕے سۭتۍ۔ پتہٕ روزان سۄ کوٗر بیوٚن بجِس برونٛٹھ۔ سُہ اوس نہٕ تٔمِس سۭتۍ کھٮ۪وٲنی کِہیٖنۍ۔ پتہٕ ووتُس ہیہَر باب یورٕ، سال ؤژھٕس یورٕ۔ تِمو سلبایو، تِمو اَنیو رٔٹِتھ، دوٚپنکھ، "نہ، بہٕ کھٮ۪مہٕ نہٕ اَتہِ کینٛہہ، مےٚ چھُ روزُن بٲیِس تہٕ بٲے کاکنِس سۭتۍ۔" مونُن نہٕ کِہیٖنۍ۔ پتہٕ ووٚتھُس بیٚیہِ تہِ ہیہَر بابہٕ، یوٚتام واہ واہ سلبیو۔ باقٕے دٔبۍ داے اوس تِہِنٛدے۔ دٔبۍ داے اوس تِہِنٛزے۔ خاندار اوسُس دٔبۍ داے تِہِنٛزے۔ اَسہِ گرِ پننہِ، اَسہِ کوٚر ہمسایو تِہِنٛدیو فون۔ دوٚپُکھ، "یور ؤسِو۔" اَسہِ دوٚپُکھ، "کیٛازِ؟" دوٚپُکھ، "أمِس ہسا کٔرنو فہمیٖدس پین۔" کیٛاہ کٔرٕن؟ فہمیٖدس ہسا کٔرنو پین۔ دوٚپُکھ، "تُہۍ وٲتِو پھٹو پھٹ جلد۔" اَسہِ چھَنہٕ پتہٕ پتہ کِہیٖنۍ۔ دوٚپُکھ، "تُہۍ وٲتِو سا راجپور ہسپتال۔" أسۍ وٲتۍ توٚت۔ تَتہِ ٲسٕکھ تُجمٕژ، نِمٕژ ٲسٕکھ پُلووم۔ أسۍ چھِ پَتَے دَوان گاڑِ منٛز۔ وٲتۍ پُلووم، تَتہِ کٔڑٕکھ واپَس تہٕ بٔرٕکھ بیٚیہِ گاڑِ منٛز تہٕ واتنٲوٕکھ۔ باقٕے تٔمۍ کوٚر مےٚ بیان، دوٚپُن، "مےٚ کوٚرُے واریاہو، مےٚ کوٚرُے واریاہو، مےٚ کوٚرُے بوبَے واریاہو۔" وٕچھِو تۄہہِ یہِ ویٖڈیو کلِپ، وننُک مقصد چھُ یُتُے یوت زِ 3 ؤری ہسا گٔے خانٛدرس، لیکن یِمن ہسا اوس مٕنٛزٕ مٕنٛزٕ تو تو میں میں گژھان، یعنی کہِ لڑٲے ٲسٕکھ گژھان۔ امہِ پتہٕ کیٛاہ گٔے کٲم، أمِس ہسا گوٚو پنُن خانٛدار تہِ پھِرِتھ، پتہٕ اوس یہِ واریاہس کالس الگ تہِ، یہِ چھےٚ واریاہ زیٖٹھ دٔلیٖل۔ اور امہِ پتہٕ کیٛاہ گٔے کٲم، یُتھُے وۄنۍ یہِ آز زٲجِکھ، أمِس سۭتۍ کیٛاہ اِنسِڈنٹ گوٚو پیش، أمِس سۭتۍ کیٛاہ واقعہ گوٚو پیش، اَسہِ ہسا کوٚر نہٕ یِمو فون کینٛہہ۔ اَسہِ کوٚر یِہِنٛدیو ہمسایو فون، دوٚپُکھ، "ہے، جلدی ؤسِو سا یوٗرۍ، یۄس فہمیٖدہ چھو، یۄس تُہٕنٛز کوٗر چھےٚ، أمِس ہسا آیو پین، سۄ ہسا نِیَکھ ہاسپِٹل۔" اور اَمہِ پتہٕ چھِ یِم وٲتمٕتۍ یِہُنٛد گرٕ، پتہٕ چھِ وٲتمٕتۍ یِم راجپوٗر ہاسپِٹلس منٛز، اور تَتہِ پٮ۪ٹھ چھُکھ ووٚنمُت، سُہ ہسا سوٗزُو اَسہِ پُلوامہ ہاسپِٹل، پتہٕ چھِ ٲسمٕتۍ یِم پتے پتے گٔمٕژ۔ اور یُتھُے اُہُنٛد بوے چھُ اَتھ ایمبولینس گاڑِ منٛز کھوٚتمُت، أمِس کورِ ہُنٛد بوے، تٔمۍ چھُ أمِس ووٚنمُت، دوٚپمُت چھُنس، "بہٕ ہسا زٲجِس یِموٕے، بہٕ ہسا ژھٕنَس یِموٕے وٲرۍوِ سٕنٛدیو زٲلِتھ۔" أسۍ حظ وٲتۍ پُلووم، تَتہِ حظ ٲسۍ أمِس ایمبولینسہِ بران۔ مےٚ حظ ژھٕنۍ ایمبولینسہِ منٛز ووٹھ، تَتہِ حظ وٕچھ مےٚ یہِ بیٚنہِ، أمۍ حظ ووٚن، دوٚپُن، کیٛاہ چھِ وَنان، مےٚ ہا کوٚرُے یِمو ساروِیو، مےٚ دیُتُے یِموٕے نار۔ تُہۍ وٕچھِو آز کیٛاہ کیٛاہ چھُ چلان کٔشیٖرِ منٛز، لیکن وٕنہِ چھَنہٕ یہِ پوٗرٕ پتہ کینٛہہ، أمۍ چھا پَنُن پان پانَے زولمُت کِنہٕ چھَکھ زٲجمٕژ۔ تہِ ننیٛاو نہٕ وٕنہِ کینٛہہ، پُلیٖس آسہِ اِنویسٹِگیشن اَتھ پٮ۪ٹھ کران۔ اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن یِمو واقعہ نِشہِ، اللہ تعالیٰ کٔرِن پرٛٮ۪تھ أکِس کورِ حفاظت۔ باقٕے اَتھ مُتعلِق کیٛاہ چھِ وَنان، تہِ ؤنۍزیو کومٮ۪نٛٹ سیکشنَس منٛز۔ بیٚیہِ سٲنۍ چینل چھو نہٕ سبسکرایب کٔرمٕژ، سبسکرایب کٔرزیو ضروٗر۔ باقٕے دِیِو اِجازت، اللہ حافظ۔